بسم اللہ الرحمن الرحیم وبہ نستعین۔ حضرت آیت اللہ سید عبدالکریم کشمیری قدس اللہ نفسہ الزکیس کُن منسوب نَوو نۄقطو منٛزٕ ٲٹھِم نۄقطہٕ۔ یہِ رٮ۪تھ چھُ ماہ رمضان مبارک۔ اتھ چھُ رٮ۪وایتن منٛز آمُت وننہٕ ربیع القرآن، یعنی قرآنُک بہار۔ پرٛٮ۪تھ چیٖزس چھُ پنُن اکھ بہارُک موسم، تہٕ قرآن کہِ بہارُک موسم چھُ ماہ مبارک رمضان۔ حضرت آیت اللہ ونان کہِ یتھ رٮ۪تس منٛز ہٮ۪کو أسۍ دۄہ دِش اکھ آیت ژٲرِتھ، انتخاب کٔرِتھ، تمِچ تلاوت کٔرِتھ افطارس تام، تہٕ تلاوتس سۭتۍ سۭتۍ تمہِ کہِ تدبرُک تہِ سنز کٔرِتھ۔ تہٕ اگر أسۍ یِتھ کٔنۍ دۄہ دِش یہِ عمل انجام دِمو، افطار وِزِ آسہِ خدایہِ سٕنٛدِ مدتہٕ تہٕ تٔمۍ سٕنٛدِ فیضہٕ امہِ آیہِ ہُنٛد معنی اسہِ پٮ۪ٹھ بے نقاب۔ خداوند عالم دِیِن اسہِ سارنٕے روزدارن حضرت آیت اللہ سٕنٛزِ یتھ وصیت پٮ۪ٹھ عمل کرنٕچ توفیق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ پرٛٮ۪تھ چیٖزس چھُ پنُن اکھ بہارُک موسم۔ قرآن کہِ بہارُک موسم چھُ ماہ مبارک رمضان۔ صبحُک گاش۔